فرموو، فاطمہ، تریشہِ دۄہ ما چھا؟ نہ حض یا رسول اللہ۔ ماذا بہما؟ یِمن بچن کیٛاہ دٔلیٖل؟ ہیٚس تھاو حض مےٚ کُن۔ یہِ چھِ اپناونٕچ ضروٗرت۔ یہِ چھِ رنٛزناونٕچ ضروٗرت۔ یہِ چھِ عام کرنٕچ ضروٗرت۔ فرموو، فاطمہ، یِمن کیٛاہ دٔلیٖل؟ عرض کوٚرُن، یا رسول اللہ، یِمن حض تریش تہِ نہٕ کِہیٖنۍ۔ اللہ اکبر۔ واللہ، وٲنِج چھِ ژھٮ۪نان، جگر چھُ ژھٮ۪نان، دِلس چھِ پارٕ پارٕ گژھان۔ یِم چھِ رسول اللہ سٕنٛدۍ شہزادٕ، یِم چھِ رسول اللہ سٕنٛدۍ پرنس صلی اللہ علیہ وآلہ وسلم۔ فرموو، فاطمہ، تریشہِ دۄہ ما چھا؟ نہ حض یا رسول اللہ۔ امام ہیثمی ونان رحمت اللہ علیہ، فرمان، زبانہِ مبارک کٔڑٕکھ نٮ۪بر، یتھ زبانہِ اللہ تعالیٰ ہن قرآن بنوو، لا تحرک بہ لسانک، ما حض آس پننہِ زبانہِ حرکت کران۔ فاطمہ، تریش چھا؟ نہ حض، تریش نہٕ کینٛہہ۔ زبانہِ مبارک کٔڑٕکھ نٮ۪بر۔ اللہ اکبر۔ اے کائنات، تۄہہِ چھا وٕچھمُت کانٛہہ نبی کائناتس ہیوٗ صلی اللہ علیہ وسلم؟ زبانہِ مبارک کٔڑٕکھ نٮ۪بر۔ یِمن دۄنوٕنی بچن ووٚنُکھ، اے بچو، چوٗسو، چوٗسو تو ذرا، یعنی کٲشِر پٲٹھۍ، از زیوِ لیٚیِو۔ اللہ اکبر۔ یُتھ سٹیٹس آسہِ ہا کٲنٛسہِ، یُس عظمت آسہِ ہا کٲنٛسہِ، یُس شان آسہِ ہا کٲنٛسہِ، یُتھ آنر آسہِ ہا کٲنٛسہِ، یُتھ ریسپیکٹ آسہِ ہا کٲنٛسہِ، یُتھ ریوارڈ آسہِ ہا کٲنٛسہِ، یِمو دۄنوٕنی بچو چوٗس زبانہِ مبارکس۔ امام ہیثمی ونان، دۄنوَے گٔے ٹھنڈٕ، دۄنوٕنی ژٔج تریش۔ وما ارسلناک الا رحمۃ للعالمین۔ اللہ اکبر۔ أسۍ کپٲرۍ کپٲرۍ گژھو؟ اتھ گُلِستانس چھُنہٕ وونتٕے کانٛہہ رحمت کِس۔ بہٕ کپٲرۍ کپٲرۍ انو تُہۍ؟ بہٕ کپٲرۍ کپٲرۍ انو تُہۍ؟ حسین تہٕ حسن رضی اللہ عنہما، یِمن کرٮ۪کھ اکہِ دۄہ مۄنہِ۔ اتٮ۪ن اوس صحابی اکھ بِہِتھ، حضرت اقرع رضی اللہ عنہ۔ عرض کوٚرُن، یا رسول، ہیٚس تھاو حض مےٚ کُن۔ تُہۍ چھِو حض پننٮ۪ن بچن مۄنہِ کران؟ واللہ، مےٚ چھِ 10 بچہِ، مےٚ چھِنہٕ زانٛہہ تِمن مۄنہِ کٔرمٕژ۔ فرموس، بہٕ کیٛاہ کرے ژےٚ؟ ژےٚ چھِنے اللہ تعالیٰ ہن رحمتٕے نِمٕژ دِلہٕ منٛز۔ من لا یرحم لا یرحم۔ یُس نہٕ رحم کرِ، تٔمِس یی نہٕ رحم کرنہٕ۔ امہِ پتہٕ بیٛاکھ شاخ وٕچھو أسۍ مۄختصر۔ موٚزوٗرس خٲطرٕ رحمت، لیبرس خٲطرٕ رحمت۔ ژٕ چھُکھ مناوان لیبر دۄہ۔ اسلامس منٛز چھُ پرٛٮ۪تھ کانٛہہ لیبر دۄہ۔ ژٕ چھُکھ مناوان چلڈرن دۄہ۔ اسلامس منٛز چھُ پرٛٮ۪تھ کانٛہہ چلڈرن دۄہ۔ ژٕ چھُکھ مناوان پیرنٹ ڈے۔ اسلامس منٛز چھُ پرٛٮ۪تھ کانٛہہ مٲلِس ماجہِ ہُنٛد دۄہ۔